حضوٗرو کیٛاہ فرموو؟ یِم یادِ خۄدا کرن۔ یِم تہٕ یِم نہٕ کرن۔ یادِ خۄداے چھُنہٕ وۄنۍ صرف اورادِ فتحی یوت پرُن کینٛہہ۔ یادِ خۄداے چھُنہٕ وۄنۍ صرف اللہ اللہ یوت کینٛہہ۔ یادِ خۄدایس چھُ واریاہ طریٖقہٕ۔ عبادت ونہوس۔ احکام الہی پالن چھا کِنہٕ نہٕ؟ احکام نبی چھا پالن کِنہٕ نہٕ؟ تۄہہِ چھا مےٚ کُن توجہ؟ تو میانیو عزیٖزو، کیٛاہ چھُ پروردگار سُنٛد نبی فرماوان؟ یِمو یادِ خۄدا کوٚر یا یِم کران چھِ تہٕ بیٚیہِ یِم نہٕ، یِہٕنٛز مثال چھِ مردن تہٕ۔ تو میانیو عزیٖزو، حضوٗرو کیٛاہ دیُت وۄنۍ اَسہِ ذہن کہِ یِم یادِ خۄدا کرن، تِہُنٛد روح چھُ ژکہِ زِندٕ گژھان۔ گویا اصلی زندگی کمِچ زندگی چھِ؟ بس یہِ چھُ مقصد۔ اصلی زندگی چھُ اسلام مانان کمِچ زندگی؟ روحی زندگی۔ تو ییٚمِس روح زندٕ آسہِ۔ یِہوٚے وجہ چھُ بزرگانِ خۄدایو دیُت نہٕ ظٲہری جسمس تیوٗت توجہ یوٗت تِمو روحس توجہ۔ یِہوٚے وجہ چھُ حضور علیہ الصلوۃ والسلام پیوٚو مکمل غلام یِم ٲسۍ، یِم وفادارِ خۄدا ٲسۍ، تِم ٲسۍ نہٕ جسمس تیوٗت توجہ دِوان کینٛہہ۔ تِم ٲسۍ کھٮ۪وان، اتھ چھُنہٕ کانٛہہ شک۔ کھٮ۪وان ٲسۍ۔ تِم ٲسۍ چٮ۪وان، اتھ چھُنہٕ کانٛہہ شک۔ تِم ٲسۍ آرام تہِ کران، اتھ تہِ چھُنہٕ کانٛہہ شک۔ مگر چھو پتہ کمہِ موٗجوٗب؟ عبادتہٕ موٗجوٗب۔ بوز شاہ ہمدان سُنٛد فرمان، چشمہٕ وندہوس تتھ عظمتس۔ ییٚمۍ أسۍ بحیثیتِ مسلمان بنے۔ عاشق چھُ دپان، دین و ایمان ملا شاہ ہمدان سے۔ اَسہِ پزِ یاد تھاوُن یہِ ہمیشہِ، پزِ نا یاد تھاوُن؟ دین و ایمان ملا شاہ ہمدان سے، ایسے پیر طریقت پہ لاکھوں سلام، ایسے پیر طریقت پہ۔ بولیے سٲری ؤنِو، ایسے پیر طریقت پہ۔ ییٚمِس نُندٕ ریش عرض کوٚر، ہاں؟ أسۍ کرہوس نا عرض۔ دوٚپُن، نُندٕ ریش عرض کوٚر شاہ ہمدانس، جنتس نیٖزٮ۪م۔ ؤنِو سٲری، نُندٕ ریش عرض کوٚر شاہ ہمدانس، جنتس نیٖزٮ۪م۔ أمۍ شاہ ہمدانن کیٛاہ ووٚن، تہِ بوٗزوا سٲری تُہۍ؟ دوٚپُن، لولا اکل سنت حبیبی لا آکل ابدا۔ دوٚپُن، اگر کھیوٚن چیوٚن نبی سُنٛد سنت آسہِ ہا نہٕ کینٛہہ۔ وٕچھ، یِم کَمہِ موٗجوٗب ٲسۍ کھٮ۪وان؟ ہاں، أسۍ چھِ کھٮ۪وان، اَسہِ گژھِ باڈی بَنٕنۍ، اَسہِ گژھِ جسم بَنُن، اَسہِ گژھِ طاقت بَنُن، ہاں؟ پگاہ چھُ فلٲنۍ جایہِ گژھُن، کرکٹ گِنٛدنہِ چھُ گژھُن، فلٲنۍ چیٖز چھُ کَرُن، ہاں؟ مارکیٹ چھُ نیرُن، أسۍ چھِ دِوان توجہ جسمس، روح گٔے مردٕ، عبادتُک لذت گٔے کم، ختم، درودن ہُنٛد لذت گٔے ختم۔ کیازِ دراصل یُس چیٖز ییٚتہِ زِندٕ گوٚژھ آسُن، سُہ چھُنہٕ زِندٕ اَسہِ روزان۔ شاہ ہمدان اَوَے موٗجوٗب دَپان، لولا اکل سنت حبیبی لا آکل ابدا۔ فرماوان، اگر کھیوٚن چیوٚن، تہٕ سٲری زِ ؤنِو، نبی سُنٛد سنت آسہِ ہا نہٕ کینٛہہ، آسہِ ہا نہٕ کینٛہہ۔ یعنی کھیوٚو نبیَن، یہِ بنیو سنت۔ چیوٚو نبیَن، یہِ بنیو۔ اگر کھیوٚن چیوٚن سنت نبی آسہِ ہا نہٕ کینٛہہ، شاہ ہمدان فرماوان، لا آکل ابدا، عمرِ کھٮ۪مہٕ ہا نہٕ اکھ دانہٕ کینٛہہ۔ واہ واہ۔ عمرِ کھٮ۪مہٕ ہا نہٕ اکھ۔ گویا شاہ ہمدان کھٮ۪وان نبی سُنٛد سنت پالُن، ورنہ دپان جسمس چھنہٕ مےٚ کھٮ۪نہٕ چٮ۪نٕچ ضروٗرت کینٛہہ۔ یہِ کھیوٚن تہٕ چیوٚن تہِ چھُس امہِ موٗجوٗب کران، یہِ چھُ سنت حضرت محمد عربی۔ تو میانیو عزیزو، یِہوٚے وجہ چھُ بزرگانِ دیٖنو، یِمن کیازِ دیُت پروردگارن تھزر؟ اما از کیٛاہ دلیل؟ وارٕ پٲٹھۍ عزت مسلمان کیازِ جمع گٔمٕتۍ از پننِس پاک باز سٕنٛدِس یادس منٛز جمع گٔمٕتۍ، أمِس ولی کاملس خراج عقیدت پیش کرنہِ آمٕتۍ؟ یہِ کیٛاہ دلیٖلا؟ از کیازِ أمۍ سٕنٛز مجلس مناونہِ آمٕتۍ؟ یہِ کیٛاہ وجہ؟ أمۍ اوس پنُن روح کوٚرمُت زِندٕ۔ أمۍ اوس پنُن روح کوٚرمُت۔ تو میانیو عزیزو، اسلام کٔمِس چھُ وۄنۍ زِندٕ ونان؟ سٲری ؤنِو، ییٚمِس روح آسہِ زِندٕ۔ لہذا ییٚتہِ نہٕ کٲنٛسہِ نوجوانس یہِ خیال روزِ، بہٕ چھُس کٲم تہِ کران، بہٕ چھُس پھیران تھوران تہِ سورُے کینٛہہ کران، مولانا داؤدی چھُ مےٚ از آمُت وننہِ، ژٕ چھُکھ مردٕ، یہ میں نہیں کہتا، یہ پیارے آقا کی بات میں بتا رہا ہوں کہ جس کی روح مردہ ہے، وہ کتنا بھی بہادر ہوگا، اسلام نے اس کو مردہ قرار دیا۔ تو یِم روح زِندٕ کرنہِ آے اَسہِ اولیاء کرام۔ یِم روح زِندٕ کرنہِ۔ مےٚ کُن چھا سارنٕے توجہ؟ آز چھُ شاید یِمن تہِ کھاے پیٚمٕژ سامان ظٲہرا۔ آز ووت یِمن واریاہ کال یہِ اَسہِ سۭتۍ مُلاقات گژھنَسٕے، یِمن چھُ رژھا ظٲہرا ڈاوُن گوٚمُت یہِ سورُے سۭتۍ۔ لیکن اگر تُہۍ رژھا بیدار ہی روٗزِو، تہٕ اَتھ گژھو نہٕ أسۍ محتاج زیادٕ روزٕنۍ کینٛہہ۔ اَسہِ گژھِ خدا تہٕ نبی پنٕنۍ رفاقت کرٕنۍ انشاءاللہ۔ تُہۍ کٔرِو ہمت، انشاءاللہ میں کچھ سناؤں گا آپ کو۔ محبت سان ؤنِو سٲری انشاءاللہ رحمان۔ صلی اللہ علیک یا رسول اللہ وسلم۔ مولانا کیا فرماوان، ہر کی خواہد ہم نشینِ با خدا۔ وۄنۍ سٲری، ہر کی خواہد ہم نشینِ با خدا۔ یُس اکھا ویژھن بہٕ بیٚہمہٕ ہا پہرا خدا صٲبس نِش۔ یُس اکھا ویژھن بہٕ بیٚہمہٕ ہا خدا، سُہ ہیٚکہِ نہٕ ڈائریکٹلی بِہِتھ خدا صٲبس نِش کینٛہہ۔ مولانا ہیٚچھنٲے أتھی۔ دوٚپُن، او نشیند در حضورِ اولیاء۔ تٔمِس پزِ بِہُن خدایس ونہِ قدوس نٮ۪ن دوست، یِم زن دوست تٔمۍ سٕنٛدۍ چھِ تہنٛزن بارگاہن منٛز۔ تہنٛزن؟ اتھ کیٛاہ وجہ چھُ؟ آخر کرنہِ کیٛاہ چھُ اوٚت گژھُن أسۍ؟ دپان علماء، یِم چھِ کران بٲطنس صفٲیی۔ تۄہہِ چھا مےٚ کُن توجہ؟ مرشدن نِش، بزرگانِ دیٖنن نِش، اولیاء عظامن نِش چھُ اَسہِ اَمہِ موٗجوٗب بِہُن، یِم چھِ کران، ؤنِو حض سٲری، یِم چھِ دِلس صفٲیی۔ کِنہٕ اَتہِ چھُ کھٮ۪ن چٮ۪ن زیادٕ میلان؟ مےٚ کُن چھِ حض خیال سارنٕے؟ تۄہہِ چھُوا وٕچھمُت کٲنٛسہِ نِش بوٗزمُت کینٛہہ، کانٛہہ اوس دستگیٖر صٲبس نِش گژھان، سُہ اوس تٔمِس کھٮ۪ن چٮ۪ن زیادٕ دِوان؟ کانٛہہ اوس محبوب عالمس نِش گژھان، سُہ اوس تٔمِس کھٮ۪ن چٮ۪ن زیادٕ دِوان؟ نہ، بلکہِ دٔپِو، تَتہِ اوس کھٮ۪ن چٮ۪ن یِوان کم کرنہٕ۔ وجہ کیٛاہ اوس؟ اَتہِ اوس نہٕ جسمس یِوان توجہ دِنہٕ زیادٕ، اَتہِ اوس یِوان روحس توجہ دِنہٕ۔ یُس یہِ روح چھُ، یِہوٚے چھُ اللہ تعالیٰ سٕنٛدِ نظرِ ہُنٛد مقام۔ یِہوٚے چھُ پروردگارس ضروٗرت۔ أسۍ ییٚلہِ قربٲنی کران، تۄہہِ چھا مےٚ کُن توجہ؟ چھِنا کران؟ ماز ماران، پتہٕ انان تازٕ جانور، قۭمتی پہن، أڑۍ چھِ زیادَے انان قۭمتی۔ ٹھیٖک چھُ، اصل کٲم چھِ۔ مگر ییٚلہِ قرآن وٕچھو، اتھ کیٛاہ ونان قرآن؟ دپان، لن ینال اللہ لحومها ولا دماؤها۔ خدایس نہ چھُ واتان یِمن قربان چاروایَن ہُنٛد ماز تہٕ نہ چھُس خوٗن۔ مولا، تیٚلہِ کیٛاہ؟ پروردگار عالمینا، تیٚلہِ کیٛاہ دٔلیٖلا؟ ییٚلہِ نہٕ ژےٚ یِہُنٛد ماز چھُے ضروٗرت، ییٚلہِ نہٕ ژےٚ یِمن قربان چاروایَن خوٗن چھُے ضروٗرت، مولا، تیٚلہِ کیٛاہ؟ دپان، مےٚ کیٛاہ یِہنٛدِس خوٗنس تہٕ مازس کرُن؟ اے ربا، تیٚلہِ کیٛاہ؟ دپان، ولکن ینالہ التقوی۔ بہٕ چھُس وٕچھان دِل کیٛاہ چھُو تۄہہِ وَنان۔ بہٕ چھُس وٕچھان، یہِ کوٚرتھا ژےٚ میانہِ موٗجوٗب کِنہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدِ موٗجوٗب؟ یعنی ییٚلہِ غور کرو، پروردگار سٕنٛز نظر تہِ چھِ بٲطنس پٮ۪ٹھٕے۔ اصلی نظر چھِ رۄب سٕنٛز کتھ پٮ۪ٹھ۔ ییٚلہِ غور کرو، پروردگار تہِ چھُ یژھان اَسہِ بٲطنی صاف کرُن۔ ییٚلہِ غور کرو، پروردگار تہِ یژھان دِلی صاف کرُن۔ کیازِ حدیث پاک فرمو نبی اکرم صلی اللہ علیہ وسلم، ان اللہ لا ینظر الی صورکم۔ پروردگار چھُنہٕ تُہنٛزن صوٗرتن وٕچھان کینٛہہ، بلکہِ سُہ چھُ تُہنٛدٮ۪ن دِلن تہٕ تُہنٛدٮ۪ن نیتن وٕچھان۔ تو یہِ مجلس عزیز منعقد چھِ آمٕژ کرنہٕ، یہِ چھِ آمٕژ روحن غذا خٲطرٕ۔ یہِ چھِ آمٕژ روحن، ؤنِو سٲری، کمن؟ زٲنۍ زیو، ییٚلہِ روح تازٕ گوٚو، ؤنِو سٲری، ییٚلہِ روح، انسان چھُ زِندٕ۔ انسانس دیُت پروردگارن جسم، ٹھیٖک چھُ، ماز دیُتنس، یتھ چھِس رٲچھ کرٕنۍ، مگر توجہ کتھ چھُس دیُن؟ دٔپِو بٲطنس۔ ؤنِو سٲری، توجہ کتھ چھُ دیُن؟ کیازِ ییٚلہِ انسان یورٕ نیرِ، قبرِ منٛز چھُ وسان، یہِ سورُے چھُ مۄکلان، سوائے انبیاء، اولیاء تہٕ شہداء۔ یِمن متعلق چھِ متفق علیہ علماء تہٕ جمہور اہل سنت، یِہنٛدۍ جسم چھِنہٕ گلان تہٕ سڑان کینٛہہ۔ یِہنٛدۍ جسم چھِنہٕ گلان تہٕ، بوٗزِو اتھ کیٛاہ وجہ چھُ؟ اتھ تہِ چھُ اکھ اہم وجہ، یِہنٛدۍ روح چھِ زندہ آسان۔ یِہنٛدِ روح کہِ زندہ آسنہٕ کہِ برکت چھِ یِہنٛدۍ جسم روزان سلامت قبرن اندر۔ مےٚ کُن چھا توجہ سارنٕے؟ تو میانیو عزیزو، ورنہ یِم عام انسان، یِمن ہٕنٛدۍ جسم ییٚلہِ قبرِ منٛز واتان، یِم چھِ گلان، سڑان، مۄکلان۔ اوے موٗجوٗب چھُ زیادٕ زور آمُت دِنہٕ کتھ۔ ؤنِو سٲری۔ ییٚلہِ روح زِندٕ گژھِ مُسلمانو، زٲنۍزیو اِنسان چھُ زِندٕ۔ ییٚلہِ روح مۄردٕ گوٚو، زٲنۍزیو اِنسان چھُ۔ مگر یہِ روح زِندٕ تہٕ مۄردٕ کمہِ سۭتۍ تہِ گژھِ، وۄنۍ تہِ تھٲیِو خیالٕے۔ یاد تھٲیِو، جسمس تہِ چھِ کھٮ۪نٕچ ضروٗرت، روحس تہِ چھِ کھٮ۪نٕچ ضروٗرت۔ تُہۍ چھِوا بیدار سٲری؟ جسمس تہِ چھِ کھٮ۪نٕچ ضروٗرت، روحس تہِ چھِ کھٮ۪نٕچ ضروٗرت۔ کانٛہہ ما دَپہِ روح چھُنہٕ کھٮ۪وان، روح تہِ چھُ کھٮ۪وان۔ ییٚلہِ جسم کھیٚیہِ، روح کھیٚیہِ نا۔ یِم چھِ زٕ پارٹ، یِم چھِ زٕ حصہٕ، یِمنٕے دۄن پٮ۪ٹھ چھُ منحصر اِنسان، روح تہٕ جسم۔ ؤنِو سٲری۔ یِم چھِ زٕ چیٖز اِنسانَس، اَتھ پٮ۪ٹھ چھِنا سٲری مُتفق؟ اَتھ پٮ۪ٹھ چاہے غٲر مُسلِم ٲسِن، مُسلِم ٲسِن، یا کَمہِ تہِ مکتبہ فِکرُک ٲسِن، اِنسان چھُ مُتفق یَتھ کَتھِ پٮ۪ٹھ، اِنسان سُنٛد جسم چھُ، اِنسان سُنٛد وجوٗد چھُ دۄن چیٖزَن پٮ۪ٹھ منحصر، اَکھ چھُس روح، اور میانیو عزیزو، ییٚلہِ جسمس پیٚیہِ کھٮ۪نٕچ ضروٗرت، روحس چھےٚ نا؟ تَلہ ؤنِو سٲری۔ ییٚلہِ جسمس پیٚیہِ ترٛیشہِ ہٕنٛز ضروٗرت، اَتھ روحس گٔژھ نا پیٚنۍ۔ ییٚلہِ جسمس پیٚیہِ آرامٕچ ضروٗرت، روحس گٔژھ نا آسٕنۍ۔ مگر میانیو عزیزو، ییٚتہِ چھُ اُلٹہٕ واللہ۔ آ، جسمس تہِ چھِ کھٮ۪نٕچ ضروٗرت، مگر بتہٕ کھٮ۪نٕچ ضروٗرت۔ جسمس تہِ چھِ ضروٗرت کہِ بۄچھِ ہٕنٛز، اَتھ چھِ ژۄچہِ ہٕنٛز بۄچھِ لگان، اَتھ چھِ مٮ۪وٕ لگان، اَتھ چھِ ترٛیش لگان، اَتھ چھِ نِندٕر کھسان، اَتھ چھِ باقٕے چیٖز لگان ضروٗرت۔ مگر اے میانیو عزیزو، میانیو بُزرگو، روحس چھَنہٕ نہ بتہٕ بۄچھِ لگان، نہ ژۄچہِ بۄچھِ لگان، نہ ترٛیشہِ بۄچھِ لگان، اَتھ چھِ عبادتٕچ بۄچھِ لگان۔ شاباش، اَتھ چھِ عبادتٕچ بۄچھِ لگان۔ خبر اَتھ پٮ۪ٹھ آسیا تۄہہِ پژھ یا نہ آسیا؟ یہِ ننہِ تۄہہِ کر، یہِ تھٲیزیو یاد، ییٚلہِ اِنسان سُنٛد روح چھُنہ زِندٕ آسان، تٔمۍ سٕے چھِ عبادتٕچ بۄچھِ لگان۔ خبر اَتھ سۭتۍ گژھیا تۄہہِ اتفاق، نہ گژھیا؟ چوٗنٛکہِ بدقسمتی چھِ أسۍ ییٚلہِ پننٮ۪ن پانن نظر دِمو، اَسہِ چھِ روح گٔمٕتۍ یِمے مۄردٕ ہی۔ مگر تُہۍ دِیِو تِمن ہٕنٛز نظر، یِمن روح چھُ واقعی زِندٕ۔ اذان سن کے وہ بے قرار ہو جاتے ہیں۔ یہِ چھُ پریکٹیکل۔ یِم چھِ زٕ گروپ ییٚتھی گژھان۔ یُتھُے تٔمِس بانگ کران گژھان، أمِس چھِ بے قرٲری گژھان، بہٕ پرٕ ہا گۄڈٕ نٮ۪ماز۔ اگر وۄنۍ کُنہِ کامہِ سۭتۍ یہِ پھسیو، أمِس آو نہٕ موقعہٕ نٮ۪ماز پرنس کینٛہہ، أمِس چھِ، واے، أمِس چھُنہٕ یہِ قرارٕے ہیوٗ میلان، یوٚتام یہِ اکھ نٮ۪ماز اگر قضا گٔیَس ادا کران چھُ۔ یہِ چھُ دراصل أمۍ سٕنٛدِس روحس یہِ بۄچھِ آسان، ییٚلہِ اَتھ بۄچھِ وِزِ پنٕنۍ یہِ عبادت پٮ۪وان چھِ غذا، أمِس چھُ قرار میلان۔ اتھ کٔرِو تُہۍ رژھ کھنٛڈ توجہ ہیوٗ۔ اس کے برعکس جب ہم، اگر اَسہِ نمازِ پیشن گوٚو قضا، بہٕ اوسُس أکِس جایہِ بِہِتھ، نوجوان اکھ اوس، مےٚ دوٚپ، "گوٚبرا، نماز کیٛازِ پٔرٕن نہٕ؟" دوٚپُن، "مےٚ نَے شام پوٚر، وۄنۍ کَتہِ پَرٕ کھۄفتَن؟" مےٚ دوٚپ، یہِ چھِ صحیح کَتھ، کیونکہ روح جب مردہ ہو جاتی ہے، أمِس چھُنہٕ پتہٕ عبادتس لطف لگان کینٛہہ۔ اگر أمِس لفظِ روح زندہ آسہِ ہے، أمِس گژھِ ہے بے قرٲری، واے، مےٚ کیٛازِ گوٚو ہُہ شام قضا؟ اتھ سۭتۍ کٔروا تۄہہِ اتفاق؟ بوٗزِو، حضرت ابراہیم بن ادہم علیہ الرحمہ و رضوان اللہ تعالیٰ علیہم اجمعین۔ یہِ چھُ آرام ترٲیِتھ، نمازِ فجرُک ٹائم ووت، تہجد گزار آسہِ ہے، سٲنۍ پٲٹھۍ ما آسہِ ہے۔ ابراہیم بن ادہم یۄس ہستی آسہِ ہے، یہِ کمہِ تھدِ پایِچ ٲس، یُس وقتُک بادشاہ اوس، پتہٕ ژھٕنِن بادشاہ ترٲیِتھ۔ یُس بادشاہ آسہِ اور رۄب سٕنٛدِ محبت سٕنٛدِ بادشاہی ترٲیِتھ، پتہٕ ژھانٛڈِ پننِس خۄدایس۔ أمِس منٛز آسہِ کینٛہہ نتہٕ کینٛہہ، مگر اتھ تہِ چھِ وجوہات۔ أمۍ کیازِ ژھٕنہِ ترٲیِتھ، اتھ تہِ چھِ کینٛہہ وجوہات۔ واریاہ۔ اکھ وجہ چھُس یہِ تہِ، دپان أمِس ٲس داے بستر تراوان۔ ابراہیم بن ادہمس ٲس داے، ہاے ہاے، نصیحت آمیز بات بتا رہا ہوں۔ اگر سانہِ کورِ ماجہِ بیٚنہِ آسن سٲنۍ آواز بوزان، ان کے لیے زیادہ نصیحت کی بات ہے۔ ابراہیم بن ادہمس چھِ داے خدمت گزار، أمِس چھِ یِژٕے کٲم، یہِ چھِ بستر تراوان۔ دوٚیِم کٲم چھَنہٕ أمِس دایہِ کینٛہہ، یہِ چھُ صُبحس بستر تُلان تہٕ شامنس چھِ تراوان۔ یِہوٚے ڈیوٹی چھِ بادشاہی، بستر سجاوُن سنبھالُن۔ فرماوان، اکھ راتھا ووت، داے گٔے بستر تراونہِ، کنیز گٔے بستر تراونہِ۔ یُتھُے بستر مۄکلووُن ترٲیِتھ، أمِس اوس واریاہ ٹایم لگان۔ بادشاہی بستر، یہِ ما چھِ لۄکٕٹ ہستی؟ أمِس اوس واریاہ ٹایم لگان بستر تراونس۔ فرماوان، یُتھُے بستر مۄکلووُن ترٲیِتھ، دۄہے دۄہے چھِ تراوان، یِوان چھِ بادشاہ، مےٚ حض تروو بستر، ؤتھِو ترٲیِو آرام، ؤلِو ترٲیِو آرام۔ اکھ راتھا بنے، اما أمِس دایہِ گوٚو خیال، دوٚپُن، پانا، ژےٚ گٔیی وُمرا بستر تراوان، مگر زانٛہہ تہِ گوٚوُے نہٕ شوق یتھ پٮ۪ٹھ کھسنُک۔ زانٛہہ کوٚرُتھ نہٕ جُرت، وٕچھکھ یہِ کوٗتاہ نرم، یہِ کوٗتاہ مُلایِم چھُ۔ زانٛہہ تہِ گوٚوُے نہٕ خیال۔ دپان أمِس آو نہ جانے کیٛاہ مرضی آ خۄدایس، یہِ گٔے یکدم بسترس پٮ۪ٹھ، أمۍ ترٛوو کلہٕ۔ امہِ نیتہٕ نہٕ کہِ بہٕ شۄنٛگہٕ، امہِ نیتہٕ کہِ بہٕ وٕچھٕ بادشاہس کوٗتاہ آرام آسہِ یتھ بسترس پٮ۪ٹھ یِوان۔ مرضی رب، یُتھُے أمۍ دایہِ کلے ہوت ترٛوو، کلہٕ تراوان تراوان پیٚیہِ أمِس نِندٕر۔ داے پیٚیہِ کلہٕ تراوان تراوان، یُتھُے نیٚنٛدٕر پیٚیہِ آرام آو، نیٚنٛدٕر گٔے غٲلب۔ فرماوان بادشاہس گوٚو شۄنٛگنس ژیر، آلوس ما آے؟ فرماوان ییٚمۍ کوٚر پننٮ۪ن سپاہین حُکُم، تل سا نظر دِیِو۔ دلیل کیٛاہ؟ داے کیٛازِ چھنہٕ واپس یِوان مےٚ آلو کرنہِ؟ سۄ کیٛازِ نہٕ مےٚ یِوان؟ دپان بستر چھُ ترٲیِتھ شۄنٛگیو۔ یُتھُے یورٕ گٔے، یِم آے اورٕ، اتھ گٔے بادشاہ غضب چھُ گوٚمُت۔ بے ادبی چھِ واریاہ گٔمٕژ، حدٕ چھِ نٮ۪بر درٛامٕژ داے۔ دَپیس دلیل کیٛاہ؟ دوٚپنکھ تٔمۍ چھُ چٲنِس بسترس پٮ۪ٹھ ترٛوومُت آرام۔ اللہ، بادشاہس کیٛاہ جلال یی۔ بادشاہ دپان اکھ کنیز، اکھ داے، اکھ نوکرٲنۍ، اکھ خدمت گزار، یِہوٚے چھا بادشاہ سٕنٛدِس بسترس پٮ۪ٹھ؟ اتنَے وزیر بوہرن اتھٕ لاگنس، اتنَے میٲنۍ سپاہ سالار بوہرن اتھٕ لاگنس، یہِ داے، یہِ نوکرٲنۍ، یہِ شۄنٛجا میٲنِس بسترس پٮ۪ٹھ؟ آ، جلاد أنِوکھ سا جلدی بُلٲیِتھ، یِم أمِس امیُک سزا دِن، یِم أمِس اتھ بدلہٕ مار دِن، کوڑ دِن۔ فرماوان، یُتھُے جلاد أنِکھ بُلٲیِتھ، أمِس دایی کٔرٕکھ بیدار۔ بادشاہ چھُ یہِ تماشہٕ وٕچھان، سٲری چھِ یہِ تماشہٕ وٕچھان۔ داے کٔرٕکھ بیدار، اے داے، بے ادبی چھتھ کٔرمٕژ۔ دوٚپنکھ، مےٚ ہسا گٔے غلطی، بہٕ شۄنٛجایس نہٕ، مےٚ پیٚیہِ ہنٛگتہٕ منٛگے نِندٕر، مےٚ وٕچھاو یہِ کوتاہ نرم چھُ، اوے پیٚیَم نِندٕر ییٚتھٕے۔ یہِ چھُ واریاہ مُلایِم، کلہٕ تراوان تراونٕے پیٚیہِ مےٚ نِندٕر، مےٚ دیٖتو معٲفی۔ بادشاہن دوٚپ، معٲفی نہٕ کینٛہہ، ییٚلہِ ژٕ کٔرٕتھ یہِ بے ادبی، پگاہ کری بیٚیہِ کانٛہہ۔ معاف نہیں ہو، معاف یہ غلطی نہیں ہو سکتی ہے۔ اے جلادو، جلدی کریو، اس کو کوڑے میں دبا کے اس کو زخمی کر دو، اس کو اس کی سزا دے دو۔ فرماوان، یُتھُے جلادو کوڑ لٲگۍ دِنۍ، ہاے ہاے، یہِ داے گٔے زخمی، أمِس لوٚگ خوٗن وسنہِ زخمن، یہِ چھِ ودان، کرٛٮ۪کہٕ دِوان، یہِ چھِ چارو قطار ودان، مگر ودنس دورانٕے چھِ یہِ اسان۔ أتھی اسان، أتھی ودان۔ بادشاہن دوٚپ کوڑ دِوان والٮ۪ن جلادن، اے جلادو، قرار کٔرِو سا، أمِس ہسا پرٛژھو، ژٕ کیٛازِ چھکھ ودان تہِ؟ ژےٚ کیٛاہ دلیل چھے؟ بادشاہ دپان، دائی دے کنی، ژےٚ کیٛاہ وجہ، ژٕ کیٛازِ ودان تہِ اسان تہِ؟ دوٚپنس، ہے بادشاہم، ودان چھس ییٚمہِ موٗجوٗب، زخم لٔگِم نا، مار دیاوتھوم نا، چوب دیاونٲیتھم نا، کورٕ دیاونٲیتھم نا، چھُکھ نا وٕچھان زخم کۭتیاہ لٔگۍ، وٕچھ مار کوتاہ دیُتتھم، ودنا یِمنٕے زخمن چھم دگ وۄتھان، اوے چھس ودان۔ دوٚپنس، اچھا، اسان کیٛازِ چھکھ، تبسم کیٛازِ چھکھ کران؟ دوٚپنس، تبسم تہٕ اسان چھس ییٚمہِ موٗجوٗب، دپان چھس، مولا، مالک الملک خدایو، عظمت والہِ خدایو، اے واحد القہار پروردگارا، اے ملک الجبار پروردگارا، اے عظمت والہِ تقدیر و قدرت والہِ خدایہِ، اے حساب ہٮ۪وان والہِ ربا، اے سزا تہٕ جزا دِوان والہِ خدایہِ، اے مالک الملک پروردگارا، اے ملوکیتس مالک پروردگارا، بہٕ شۄنٛجایس 10 منٹن بسترس، یوٗتاہ سزا میلیو مےٚ، مگر یُس یتھ بسترس عمر بھر شۄنٛگہِ، ربا، تٔمِس کوتاہ سزا دِکھ ژٕ قیامت کہِ دۄہ؟ اللہ۔ نصیحت ہو تو ایسی، کوئی وعظ پڑھے تو ایسے۔ بادشاہس پیوٚو، جلادن پے کوڑ اتھو منٛز ؤسۍ۔ بادشاہ گوٚو پتھر بِہِتھ۔ أمۍ دوٚپُس، اے کنیز، مجھے معاف کرنا، آپ آزاد ہیں۔ بے خبری ہٕنٛدِس عالمس منٛز گوٚو بادشاہ۔ گژھِ نا؟ یہِ کتھ سنٕنۍ، یہِ کتھ غور کرٕنۍ، اکھ گوٚو بوزُن تہٕ بیٛاکھ گٔے عمل۔ یہِ چھُ بیٛاکھ سوال۔ اکھ گوٚو بوزُن تہٕ بیٚیہِ گٔے اتھ غور کرُن۔ قرآن چھُ دِوان اَسہِ زیادٕ توجہ، غور کٔرِو، سٔنِو۔ ییٚلہِ سنہِ انسان کُنہِ کتھِ، أمِس چھُ امیُک اثر دِلس پٮ۪ٹھ آلریڈی گژھان۔ سننٕچ چھِ ضروٗرت۔ ییٚلہِ أسۍ ییٚتہِ نیرو، غور فکر تفکر سونچ سمجھ ژھُن ییٚتھی ترٲیِتھ، ؤسِتھ درٛاے، نہ روٗد یادٕے داوودی صٲب کیٛاہ اوس ونان، نہ روٗد یادٕے پروگرام کیٛاہ اوس، نہ روٗد یادٕے ایم کیٛاہ اوس، مۄکلے۔ سونچ مۄکلیو نا۔ ییٚلہِ غور کرو، امیُک اثر کتھ گژھِ؟ یہِ لوٚگ سونچنہِ، أمِس دِژ خدایَن بیٛاکھ بشارتھا، یہِ چھُ آرام فرما، اکھ دۄہ بنیو، منٛز راتھ چھُ، یہِ چھُ بسترس پٮ۪ٹھ آرام ترٲیِتھ، پیٚٹھۍ کِنۍ گوٚو پکُن، أمۍ دِژ کرٛٮ۪کھ، اما یہِ کُس ہا چھُ بادشاہی دربار پیٚٹھۍ کِنۍ نژان؟ أمۍ دوٚپ، بہٕ ہسا چھُس اکھ سٲیِل اکھ، مےٚ چھُ اوٗنٹ رامُت، بہٕ چھُس سُے ژھانڈان۔ بادشاہ دپان، یہِ چھُ کُس تام پاگل، اوٗنٹ کتہِ میلہِ بادشاہی چھتہٕ پیٚٹھۍ کِنۍ یتھ دربار؟ أمۍ ییٚلہِ یورٕ یہِ کتھٕے یوت ؤنۍ، اورٕ دِژ أمۍ واپس جواب۔ دوٚپنس، بادشاہ، مےٚ چھُنہٕ اوٗنٹ رامُت کینٛہہ۔ ییٚلہِ نہٕ مےٚ اوٗنٹ میلہِ ییٚمہِ چھتہٕ پیٚٹھۍ چانہِ دربار پٮ۪ٹھ کنہِ، تیٚلہِ کتہِ میلی ژےٚ اتھ نرم بسترس پٮ۪ٹھ پروردگار؟ میلیو دوٚیِم اشارٕ۔ أتھۍ سونچس منٛز گوٚو یہِ وۄنۍ۔ أتھۍ فکرِ منٛز گوٚو یہِ، یہ مجھے کیا ہو رہا ہے، یہ مجھے کیسے اشارے ہو رہے ہیں۔ اکھ دۄہ بنیو، دربار چھُ بادشاہی لٔگِتھ، سپہ سالار چھِ لٔگِتھ، اورٕ چھُ شخص اکھ پکان تیز، أمِس چھُنہٕ ہٮ۪کان رُکٲوِتھٕے کانٛہہ۔ اوٚتامَتھ یُس یِوان، أمِس چھِ تلٲشی گژھان، اندر چھِنہٕ اندر اجازت کینٛہہ۔ اَسہِ سا بادشاہی دربار، اور کیٛاہ کرنہِ؟ یہِ چھُ واپس نیران۔ مگر اکھ شخص آو ایکدم تیز، کٲنٛسہِ چھَنہٕ ہٮ۪متھٕے أمِس دَپہِ ہے من، ژٕ کُس سا چھُکھ؟ ژٕ کُس، کوٚت، کیٛاہ؟ سٲری گٔے ہکا بکا، روٗزی یہِ سیٚدیو اندر۔ چھُ نژان بادشاہی دربارس أنٛدۍ أنٛدۍ۔ اَدٕ تختس، یتھ پٮ۪ٹھ کُس بِہِتھ چھُ؟ ابراہیم بن ادہم۔ تۄہہِ چھا مےٚ کُن یاد؟ بہٕ کرٕ أمۍ سُنٛد تی عرض، یہِ مےٚ حساب عرض کرُن، لیکن یہِ دیُتُم گۄڈٕ أمۍ سُنٛد تعارُف ہیوٗ تھوڑا، کہِ یہِ کَمہِ آیُک اوسمُت چھُ عظمت وول بادشاہ، اور اب پھر کیا بنے؟ یہِ چھا کُس؟ یِہوٚے شخص۔ بادشاہ دپان یِمن سپاہین، تۄہہِ کیٛاہ سا روو؟ تۄہہِ چھُو نا ڈیوٹی؟ یہِ کٔمۍ ترٛوو اندر؟ بادشاہم، أسۍ نہ حظ چھِنہٕ بوڑان أمِس اَتھے لاگنس۔ ژٕ کُس سا چھُکھ ہے اَتھ یَتھ أنٛدۍ أنٛدۍ دِوان مےٚ؟ دوٚپُن، بہٕ ہسا چھُس مُسافِر آمُت یَتھ سرایہِ منٛز بیٚہنہِ۔ بادشاہ حظ کھوٚت غصہٕ، دوٚپُن، یہِ کُس بے وقوف دَپان یہِ چھُ سراے؟ یہِ چھُنہٕ سراے، یہِ چھُ بادشاہی دربار۔ یہِ چھُ بادشاہ، یہ نصیحت ہمارے لیے بھی ہے، ہم سب کے لیے۔ بادشاہ ییٚلہِ حیران گوٚو، دوٚپُن، ہے، ژٕ کیٛاہ وَنان چھِ یہِ سراے؟ دوٚپُن، بادشاہ، یہِ چھُ بادشاہی دربار، وٕنکیٚس چھُنہٕ یہِ باسان، مگر مےٚ دِکھ نا جواب، ژےٚ برونٛٹھ کُس اوس یَتھ تختس پٮ۪ٹھ بِہِتھ؟ ییٚلہِ ژٕ زینَے اوسُکھ، ییٚلہِ ژٕ بادشاہ بننَے اوسُکھ؟ دوٚپنَس، مےٚ برونٛٹھ اوس میون مول بِہِتھ۔ دوٚپنَس، ژٕ ما وَنَکھ تٔمِس برونٛہہ کُس اوس؟ دوٚپنَس، تٔمِس برونٛٹھ اوس تٔمۍ سُنٛد بابہٕ۔ دوٚپنَس، ژٕ ما وَنَکھ ژےٚ پَتہٕ کُس یی یَتھ تختس؟ دوٚپنَس، میون نیٚچوٗ۔ دوٚپنَس، ژٕ ما وَنَکھ تَمہِ پَتہٕ کُس یی؟ دوٚپنَس، تٔمۍ سُنٛد نیٚچوٗ۔ اہن یارٕ، نہ ییٚلہِ چون مول روٗد، نہ چون باب روٗد، نہ چون جد روٗد، نہ چون نیٚچوٗ روٗد، نہ تٔمۍ سُنٛد نیٚچوٗ روٗد، مےٚ وَن تہٕ اکھ آو تہٕ بیٛاکھ درٛاو، یہِ نَے سراے چھِ، تیٚلہِ کیٛاہ چھِ؟ نصیحت دیکھیے کیسی۔ سراے چھِ وننٕے تٔتھۍ، ییٚتھس اکھ یی تہٕ بیٛاکھ نیرِ، اکھ یی تہٕ بیٛاکھ نیرِ۔ بادشاہ گوٚو وۄنۍ بس، اب برداشت نہ رہی، اب صبر کا پیمانہ لبریز ہو گیا۔ بادشاہ ووٚتھ دربار منٛز، اس نے بادشاہی کو چھوڑ دیا۔ أمۍ دوٚپ پانا، یہاں کچھ ملنے والا نہیں ہے، یہ بادشاہی بھی ختم ہونے والی ہے، یہ حکمرانی بھی ختم ہونے والی ہے، اس سے تو کچھ نہ ملا ہے نہ ملے گا۔ آ بادشاہ، کچھ تو کر جو تجھے قیامت میں کام آئے گا۔ بادشاہن ژھُن فقیران لباس نٲلۍ۔ فقیران لباس۔ گوٚو سرائن، جنگلن، پھیرن عبادت الہی، یاد خدا۔ اب روح زندہ ہونے لگی۔ ابھی تک اس کا جسم زندہ تھا، لیکن اب روح کی تربیت ہونے لگی۔ ابھی تک جسم کی تربیت ہو رہی تھی، ابھی تک باڈی سٹرکچر بڑھ رہا تھا، ابھی تک جسمانیت بڑھ رہی تھی، ابھی تک ظاہری پاور بڑھ رہا تھا، لیکن اب ظاہری پاور ختم ہونے لگا، باطنی پاور بڑھنے لگا۔ فرماوان ییٚلہِ روح زندٕ گوٚو، طاقتور گوٚو۔ اکھ دۄہ بنیو، مےٚ ووٚن نا، وۄنۍ یِم چھِنہٕ ظٲہرس زیادٕ دِوان توجہ کینٛہہ، روحٲنیتٕکۍ بادشاہ یِم آسن لفظ، یِم چھِ روحس تربیت کران، یِم چھِ کران روحس۔ مےٚ کُن چھا سارنٕے خیال؟ تمہِ آیِچ تربیت چھِ اَتہِ گژھان، تمہِ آیِچ۔ فرماوان، اکہِ دۄہ لوٚگ روٗم کٮ۪ن تہٕ مصر کٮ۪ن نقشہ نگارن پانہٕ ؤنۍ بحث۔ مُلکہِ روٗمٕکۍ نقشہِ نگار تہٕ بیٚیہِ مُلکہِ مصرٕکۍ، یِم ٲسۍ بڑٕ مشہوٗر یِوان ماننہٕ نقشہِ نگٲری منٛز۔ دوٚپُکھ، یِمن ہسا نقشہِ نگٲری زیادٕ رٕژ نیرِ، ان کو انعام ملے گا۔ ساری آیہِ پنٕنۍ پنٕنۍ۔ اچھا، وۄنۍ کِتھ پٲٹھۍ بناو نقشہٕ؟ بادشاہن کوٚر اعلان، دوٚپُن، یتھ کمرس دِیِو سا مٔنٛزۍ پارٹِشن، یتھ دِیِو سا پردٕ، یکھ دیوار دِیِو یمنہٕ کٮ۪ن، یکھ دیوار دِیِو مصرٕ کٮ۪ن۔ یتھ دیوارس پٮ۪ٹھ کرن یمنہٕ مصرٕکۍ یِم ہسا، ؤنِو سٲری، نقشہِ نِگٲری، اور یتھ أکِس کرن، لیکن یہِ تھٲیِو منٛزس پردٕ موٗجوٗد۔ یہِ گژھِ نہٕ توٚتام تھوٚد وۄتھُن کینٛہہ، یوٚتام ہُم تہِ مۄکلاوٮ۪ن، یِم تہِ مۄکلاوٮ۪ن۔ امہِ پتہٕ کرو اعلان، ؤلِو سا وٕچھ سا وۄنۍ، جان جان جج یِن، فٲصلہٕ کرن وٲلۍ یِن، وہ فیصلہ دیں گے کہ کن کا نقشہ اچھا ہے، صحیح ہے۔ ییٚمہِ اندرٕکۍ روٗدۍ نقشہِ بناوان، یِم یمنٕکۍ روٗدۍ نقشہِ نگٲری کران، سنبھالان، پوش، باقٕے چیٖز کران نقشہِ۔ پردٕ چھُنہ منٛزس؟ ییٚمہِ اندرٕکۍ روٗدۍ دیوار صاف کران۔ اتھ چھُ دیوارٕے گۄڈٕ صاف کرُن۔ یِم روٗدۍ دیوار، صاف کران۔ یِم روٗدۍ یَتھ گسے کران، یِم روٗدۍ یَتھ رگڑاوان۔ اورٕ چھُ دۄہے یِوان نظرِ، ہیو، تۄہہِ چھِنہ نقشہٕ بناونہِ؟ ہُمو لٲگ مۄکلٲو بنٲیِتھ، تُہۍ چھِوا وٕنہِ تماشا وٕچھان؟ تُہۍ چھِو وٕنہِ تیٲری کران؟ تۄہہِ چھُنہ نقشہٕ بناوُن؟ دَپان، اہن حظ، بناوو حظ۔ پرٛٮ۪تھ دۄہ چھِ نظرِ یِوان، اَتہِ چھِ وٕچھان یِم صرف گسٲیی کران، صفٲیی کران، پھش دِوان، رگڑاوان۔ فرماوان، یپٲرۍ لٔگۍ یِمو مۄکلاونہِ، یِمو ییٚلہِ مۄکلوو تہِ ہُمن دوٚپُکھ، تۄہہِ ہسا گٔیوٕ فیل، تۄہہِ چھُو وٕنہِ تہِ نقشہٕ بناونَے، تۄہہِ اوس وقت آمُت دِنہٕ، تم نے نقشہ نہیں بنایا، وۄنۍ کیٛاہ کٔرِو فٲصلہٕ؟ دَپان بادشاہ دوٚپُکھ، کٔرِو سا وۄنۍ تُہۍ اعلان، ؤلِو سا وٕچھِو سا نقشہٕ۔ یِم دَپان، ایو، تۄہہِ نَے نقشے، تُہُنٛد نقشہٕ کیٛاہ وٕچھن؟ دَپان، ؤلِو وٕچھو کیٛاہ چھا کِنہٕ نہٕ۔ دَپان، یُتھُے بادشاہ آیہِ جایہِ جایہِ، تُلِو سا مٔنٛزِم پردٕ وۄنۍ تھوٚد، وۄنۍ وٕچھو ہُہُنٛد نقشہٕ چھا ٹھیٖک کِنہٕ یِہُنٛد چھُ ٹھیٖک۔ فرماوان، یُتھُے پردٕ تھوٚد تُلُکھ، اما ییٚمٮ۪ن تہِ یِہوٚے نقشہٕ، ییٚمٮ۪ن تہِ یِہوٚے نقشہٕ۔ حیران گٔے لُکھ، یہِ کیٛاہ دٔلیٖلا؟ ہیو مصرٕ کیو، تۄہہِ کیٛاہ چھُو یہِ کوٚرمُت؟ دوٚپنکھ، اَسہِ دوٚپ أسۍ کر لاگو محنت نقشہٕ کرنس، اَسہِ دوٚپ أسۍ دِمو گسٲیی، یہِ گوٚو تیوٗتاہ صاف، یہِ گوٚو تیوٗتاہ شیٖشہٕ، اَتھ گٔے تیٖژاہ گسٲے، اَتھ کھوٚت تیوٗتاہ صفٲیی۔ ہُمہِ طرفُک نقشہٕ توٚر یَتھ منٛز، پانے آو نظرِ اَمے مٔنٛزۍ۔ روحٲنی دربارن منٛز چھُ یی قرآنُک نقشہٕ دِلس ترٛاوُن۔ اَکھ گوٚو زبٲنی قرآن پرُن، بیٛاکھ گوٚو قرآنُک نقشہٕ دِلس پٮ۪ٹھ منعکس کرُن۔ یہِ میلہِ نہٕ ژےٚ مےٚ نِش، یہِ میلہِ نہٕ ژےٚ ہوٚتہِ نمازو سۭتۍ کینٛہہ، یہ کسی روحانی بزرگ کے پاس جانا پڑے گا، یہ اللہ کے ولی کے پاس جانا پڑے گا، جو تیرے روح اور تیرے دل کو ایسا صاف اور شیشہ بنائے گا کہ قرآن پڑھے گا اور اس کا نقش تیرے دل میں اتر جائے گا۔ نعت پڑھے گا تو اس کا نقشہ دل میں آ جائے گا۔ أسۍ چھِ اکثر کران، أسۍ کران، پتہ اَسہِ چھُنہٕ دِلس سکوٗنٕے نہ حظ نمازن منٛز، قرارے نہ حظ۔ اس کی وجہ یہ ہے، ابھی دل صاف نہیں ہے۔ مےٚ کُن چھا خیال؟ روحٲنیت دربارس منٛز ییٚلہِ وۄنۍ ووٚتھ ابراہیم بن ادہم رضی اللہ عنہ۔ صلى الله عليك يا رسول الله وسلم. كما صلى نبيا مرسلا، پیغمبرن منٛز ولین تاجداری یا محمد صلى الله عليك يا رسول الله وسلم. مےٚ چھُم نا ہول گوٚمُت لول چانہِ۔ ییٚلہِ روح زِندٕ گژھِ نا، پیارے آقا نظر آئیں گے، آقا کی صورت نظر آئے گی۔ لیکن روح کو زندہ کرو تو آنکھیں منور ہو جائیں گی۔ اے نوجوانو، جب روح زندہ ہو جائے گی تو روح کا جو نور آنکھوں میں آ جائے گا۔ مےٚ چھُم نا ہول گوٚمُت لول چانہِ، دِلس چھم بے قراری یا محمد صلى الله عليك يا رسول الله وسلم عليك. دربار میں بیٹھیں گے تو روح زندہ ہو جائے گی۔ اگر شیطانی دربار میں بیٹھے تو روح مردہ ہو جائے گی، جسم تازہ ہو جائے گا۔ خبر اتھ سۭتۍ کٔرِوا تُہۍ اتفاق، لیکن یہ صحیح بات ہے۔ ییٚلہِ رحمٲنی دربارس منٛز بیٚہمو، روح گژھِ زِندٕ۔ اور ییٚلہِ روح زِندٕ گژھِ، یہِ کرِ رحمٲنی کامہِ۔ کیازِ روحس چھُ لفظِ واٹھ کٔمِس سۭتۍ؟ تۄہہِ چھا مےٚ کُن دَپان؟ لفظِ روحس چھُ واٹھ۔ کیازِ قرآن چھُ دَپان، "يسألونك عن الروح"۔ اے نبی، یِم چھِ ژےٚ سوال کران روحس مُتعلق، دَپُکھ، "قل الروح من أمر الله"، یہِ چھُ رۄب سُنٛد حُکُم۔ اے روحس کتھ سۭتۍ گوٚو وۄنۍ واٹھ؟ اللہ تعالیٰ ہس کیُتھ۔ یہِ روح چھُ ژھانڈان کتھ؟ دٔپِو تٔمِس، ییٚمِس أمِس واٹھ چھُ۔ بدقسمتی ییٚلہِ أسۍ واٹھ پانے منقطع کران چھُ، یہِ چھُ دۄہ کھۄتہٕ دۄہ مردٕ گژھان۔ اور اگر یہِ رحمانی دربار بجائے نعوذ باللہ شیطٲنی دربارس منٛز بیٚہہِ یہِ انسان، اتہِ گژھِ أمِس جسمس تربیت، جسم گژھِ دۄہ کھۄتہٕ دۄہ تازٕ۔ مےٚ کُن چھا خیال؟ سجاوٹ یی، باقی یی، پاور یی، طاقت یی، لیکن یُس اندرون چھُ، یہ مردہ ہو جائے گا۔ اور میانیو عزیزو، میانیو بزرگو، یہ دور ایسا ہے، رحمانی دربار بھی ہو رہے ہیں، شیطانی دربار بھی ہو رہے ہیں۔ اے مولانا، ژٕ چھُکھ رحمانی دربار ونان، یہِ چھا کانٛہہ جایا ییٚتھس رحمان چھُ پانہٕ بِہِتھ، مولا چھُ پانہٕ بِہِتھ، رب چھُ پانہٕ بِہِتھ، ییٚمِس سۭتۍ أسۍ بیٚہمو، ییٚتھس أسۍ روحی تربیت کرو؟ رب دپان، میں خود کسی جگہ بیٹھتا نہیں ہوں، مےٚ چھنہٕ کانٛہہ مجلسا کُنہِ جایہِ لٲجمٕژ کینٛہہ، یوٚتھس تُہۍ یِیِو تربیت کٔرِو حٲصِل۔ مولا، ییٚلہِ نہٕ ژٕ بظٲہِر چھُکھ کُنہِ جایہِ بِہِتھ، تیٚلہِ کتہِ گژھِ سانٮ۪ن روحن تربیت؟ دپان، نبیوں کو بھیجا، اسی لیے بھیجا تاکہ تمہارے روح زندہ ہو جائیں گے۔ جب نبیوں کا دور بظاہر ہو گیا، جب ختم نبوت ہو چکی ہے، ولكن رسول اللہ وخاتم النبی نازل ہو گیا، اب نبوت کا سلسلہ بند ہو گیا۔ مولا، اب تیری رحمانی دربار کہاں ملے گے؟ تو پروردگار عالمین جواب دیتا ہے، اے رحمان کو ڈھونڈنے والو، اے رحمانی دربار ڈھونڈنے والو، اب تمہارے درمیان بظاہر تمہیں نبی نظر نہیں آ رہے ہیں، تمہاری تربیت کے لیے تمہارا نبی نظر نہیں آ رہا ہے، لیکن اگر تۄہہِ وۄنۍ اتھ روحس چھو تربیت کرٕنۍ تو آقا کے غلاموں کے پاس جاؤ۔ نعرہ تکبیر! نعرہ رسالت! نعرہ غوثیہ! اور عزیزان محترم، میانیو بزرگو، مےٚ کوٚر وۄنۍ عرض، پروردگار عالمین ووٚن قرآن میں، ان اللہ اشترى من المؤمنین انفسهم واموالهم۔ پروردگارن چھُ مٔلۍ ہیوٚتمُت، خدا چھُ مٔلۍ ہٮ۪وان۔ سٲری ؤنِو نا کینٛہہ۔ قرآن مجید دپان، خدا چھُ مومنن زٕ چیٖز۔ کٔژ چیٖز؟ انفسهم واموالهم۔ یِہُنٛد زُو، یِہُنٛد مال۔ یِہُنٛد نفس گوٚو زُو، بیٚیہِ یِہُنٛد۔ یہِ کٔمۍ مٔلۍ ہیوٚتمُت؟ ؤنِو حظ سٲری زٕ۔ یہِ کُس مٔلۍ ہٮ۪وان؟ اَتھ کُس خریٖدار؟ ہاے ہاے ہاے، دیکھو کیسا اچھا خریدار ہے۔ قرآن حظ دپان، رب دپان، بہٕ چھُسو خریٖدار تُہنٛدٮ۪ن زُوَن تہٕ تُہنٛدِس مالس۔ ربا، ژٕے ہوت چھُکھا خریٖدار؟ دپان، نہیں، ابلیس بھی خریدار ہے۔ ابلیس بھی خریدار ہے۔ دو ہی خریدار ہے، دو ہی لینے والے ہیں، دو ہی سامان تمہارا اور نفس لینے والے ہیں۔ اب تمہاری مرضی ہے کہ تم اپنے رحمان کو خریدار بناؤ گے یا شیطان کو بناؤ گے، آپ کی مرضی ہے۔ اب کس کے ساتھ تمہارا سودا ہو جائے گا، یہ تمہاری مرضی ہے، لیکن یہ سن، بأن لهم الجنة، جن کا رب خریدار ہے ان کے لیے جنت ہے، اور جن کے لیے رحمان نہیں ابلیس خریدار ہے، بأن لهم النار، ان کے سودا، ان کے نفس، ان کے جان کا بدلہ وہ جہنم ہے۔ تو رب العالمین دیُت اختیار اسہِ، نوجوان، بزرگن، ماجن، بیٚنٮ۪ن، کورٮ۪ن، کٔژ چھِو خریدار؟ سٲری ؤنِو۔ مومنو لولہٕ سان ؤنِو۔ نوجوانو محبت سان ؤنِو۔ خریدار کٔژ؟ سودا کٔمِس سۭتۍ کٔرِو؟ سچ بولو۔ آج عرس پاک ہے۔ کٔمۍ سُنٛد؟ حضرت سید احمد قریشی علیہ رحمت الرحمن۔ ان کی محبت میں تم آئے ہیں نا؟ سب بولیے۔ ان کی محبت میں تم آئے ہیں نا؟ ان کی محبت میں آئے، ان کی محبت میں سنا، ان کی محبت میں بیٹھے، تو ان کی محبت میں یہ وعدہ بھی کر لیجئے کہ اپنا خریدار رحمان کو بنائیں گے۔ سید احمد قریشی رحمت اللہ علیہ تہِ اوس خریدار پانس بنومُت۔ ییٚلہِ تُہۍ تَمہِ محبتہٕ یِیِو، اَسہِ تہِ گژھِ تیٚلہِ سُے خریدار آسُن۔ تَسا کُس کُس کَرِ؟ نہ، زیٚیہِ گوٚو پانس سۭتی۔ مےٚ تہِ کٔرِو بعد میں سے۔ ہاتھ نہیں نکالیں گے۔ أڑی حظ ضرورت واللہ۔ سبحان اللہ۔ بیداری سے ہاتھ نکالیے۔ ماشاء اللہ۔ یُس سید احمد قریشس خریدار، یہِ چھُوا وعدٕ کران مےٚ سۭتۍ؟ سٲری کٔرِو انشاءاللہ۔ میانیو عزیزو، میانیو بزرگو، ییٚلہِ خریدار مولا، وۄنۍ چھُکھ نہٕ ژٕ یِوان خریٖدٲری کرنہِ کینٛہہ، ژٕ آکھ نہٕ کٲنٛسہِ برونٛہہ کُن خریٖدٲری کرنہِ کینٛہہ، ژٕ سودا نِکھ، ژٕ مال نِکھ، ژٕ مومنن ہُنٛد زُو نِکھ، یہِ کَمہِ ذٔریعہٕ نِکھ؟ دپان نبیَن چھُ سوزان۔ مےٚ چھِ پنٕنۍ نفر، مےٚ چھِ پنٕنۍ محب، مےٚ چھِ پنٕنۍ محبوب، یِم تۄہہِ تہٕ مےٚ درمیان خریٖدٲری چھِ، سودا چھِ کران، سودا چھِ کران۔ نبی چھُ یِوان، یہِ چھُ تۄہہِ مٔلۍ ہٮ۪وان میانہِ خٲطرٕ۔ ولی چھُ یِوان، یِم چھِ تۄہہِ مٔلۍ ہٮ۪وان میانہِ خٲطرٕ۔ ولی چھِ یِوان، یِم چھِو تۄہہِ مٔلۍ ہٮ۪وان۔ تَلہ ؤنِو سٲری، اے پروردگارا، یِم گٔے رحمٲنی خریٖدار۔ بظٲہِر چھُ اللہ تعالیٰ کُنُے خریٖدار، مگر یِم چھِ تٔمۍ سٕنٛدی وَتہِ ہٕنٛدۍ خریٖدار اَسہِ۔ یہِ نبی ٲسِن، یہِ ولی ٲسِن، یہِ قطب ٲسِن، یہِ غوث ٲسِن، یِم کَتہِ خٲطرٕ چھِ اَسہِ مٔلۍ ہٮ۪وان؟ تَلہ ؤنِو سٲری، کَمہِ حظ خٲطرٕ؟ تَمے خٲطرٕ چھِ أسۍ تہِ یِمن محبت کران۔ اوے چھُ اتھ محبتس پروردگار بجر دِوان۔ تو میانیو عزیزو، بہٕ چھُس سوال کران، ییٚلہِ رحمانس گٔے پنٕنۍ نفر، یِم اسہِ مٔلۍ چھِ ہٮ۪وان، یِم مومنن زُو مٔلۍ ہٮ۪وان، یِم مومنن مال مٔلۍ ہٮ۪وان، رب دپان، ان اللہ اشترى، خداین ہیوٚت مٔلۍ یا خدا چھُ ہٮ۪وان مٔلۍ۔ بہٕ زن کرٕ وۄنۍ تۄہہِ سوال اکھ۔ اگر کانٛہہ مال ہے مٔلۍ، سودا کرو، تُہۍ چھِو حظ مے کُن سٲری؟ کرو نا سودا، ہٮ۪مو مال مٔلۍ۔ کٲنٛسہِ ہیوٚت باغ کُنہِ جایہِ مٔلۍ، دِژن رۄپیہِ، یہِ کٔمۍ سُنٛد بنیو؟ یہِ باغ، اتھ کُس کرِ وۄنۍ استعمال؟ شاباش، شاباش۔ یہِ کَہٕنٛدِ مرضی گژھِ استعمال کِنہٕ تٔمۍ سٕنٛدِ، ییٚمۍ سُنٛد یہِ اوس؟ دٔپِو، ییٚمۍ اَتھ پونٛسہٕ دِتۍ، ییٚمۍ اَتھ رۄپیہِ، ییٚمۍ اَتھ سوداہَس قۭمَتھ کوٚر، دیُتنَس، یہِ کٔمۍ سُنٛد بنیو وۄنۍ؟ وۄنۍ زَن یی ہے ہُہ کُس؟ دَپہِ، بہٕ ژھٕنہٕ یہِ اکھ کُل ژٔٹِتھ۔ چلہِ سا؟ تَلہ ؤنِو سٲری۔ پروردگارا، زٔمیٖن أمۍ سٕنٛزٕے ٲس، کُلۍ أمۍ سٕنٛدی ٲسۍ، أمے بنٲومٕتۍ ٲسۍ، أمے بسٲومٕتۍ ٲسۍ، أمے سجٲومٕتۍ ٲسۍ۔ أمِس نا وۄنۍ اَتھ لاگنُک تہِ اجازت، دَپان اگر غلط طریٖقس اَتھ لوگُن اجازت چھُس نہٕ کینٛہہ، یہِ کرِ ہے وۄنۍ کُس، بہٕ نِمہٕ ییٚمہِ منٛز کُلۍ 10 مَر ژٔٹِتھ، تہِ چلٮ۪س نہٕ وۄنۍ کینٛہہ۔ اب اس کا نہیں رہا، اب جس نے سودا دیا، جس نے قیمت دے دی۔ اے میانیو مومن مسلمان بھایو، میانیو مسلمان بیٚنیو، مےٚ دیٖتو جواب، پانے کٔرِو فٲصلہٕ، اگر مومنو پنُن زُو کٔمِس کُن، یہِ گژھیا وۄنۍ سانہِ مرضی استعمال کِنہٕ خۄداے سٕنٛدِ مرضی استعمال؟ بس یہِ چھُ فٲصلہٕ وۄنۍ تۄہہِ اَتھِ بیٚیہِ مےٚ اَتھِ۔ اگر وُنہِ ٹایم ووت، حی علی الصلاۃ گوٚو شامنس، وۄنۍ نَے أتھی، یہِ زُو چھا ابلیسن نیومُت کِنہٕ رحمانن چھُ نیومُت؟ یہِ گژھِ پانے فٲصلہٕ۔ یہِ چھُنہٕ مےٚ ضروٗرت وۄنۍ زیادٕ وضاحت کرٕنۍ کینٛہہ۔ یہِ نَنہِ پانے أتھی۔ أمِس زُوَس چھا مٔلۍ ہٮ۪وان وول پروردگار؟ أمِس چھا خریٖدار خدا؟ أمِس چھا خریٖدار نبی؟ أمِس چھا خریٖدار سید احمد قریشی؟ کِنہٕ أمِس چھُ ابلیس خریٖدار؟ اگر یہِ نمازِ کُن درٛاو، اگر أمِس نمازِ ہُنٛد خیال گوٚو، اگر أمِس عبادتُک خیال گوٚو، تو جان لینا، اس کو اللہ نے خرید لیا ہے، کیونکہ اسی کا مال ہے، اسی کی مرضی سے چلے گا۔ جب اس کا مال نہیں ہوگا تو اس کی مرضی سے بھی نہیں چلے گا، یہ اس کی مرضی سے چلے گا جس کا مال ہوگا۔ اب اگر یہ ابلیس نے خرید لیا ہوگا تو یہ وہی کام کرے گا جو ابلیس کی مرضی ہوگی۔ شراب پینا کس کی مرضی ہے؟ آپ نہیں بولیں گے؟ شراب پینا اور شراب نہ پینا کس کی مرضی ہے؟ اب فیصلہ آپ کے پاس ہے۔ جوا کھیلنا، زار گِنٛدُن، یہ کس کی مرضی ہے؟ اور زار نہ گِنٛدُن، میانہِ کورِ بیٚنہِ ماجہِ ہُنٛد بے پردٕ مارکیٹس نیرُن، زیٖنت بٔنِتھ عیٲشی فحٲشی ہٕنٛدِس حالتس منٛز، کس کی مرضی؟ کٔمۍ سٕنٛز نہٕ مرضی چھِ؟ کورِ ہُنٛد باپردٕ نیرُن، یہِ کس سٕنٛز مرضی؟ تو بس فیصلہ تم کر لینا مسلمانوں۔ آج اس باعزت بستی میں سید احمد قریشی کی وساطت سے یہ محفل تو منعقد ہو گئی، منتظمین نے تو انتظام کر لیا ہے، سب کو جو کرنا تھا وہ کر لیا۔ اب فیصلہ تمہارے ہاتھ میں، تم خریدار اس کو بناؤ گے، سید احمد قریشی کو بناؤ گے یا ابلیس کو بناؤ گے؟ اگر شام کے ٹائم تم عبادت کی طرف نہ گئے تو سمجھ لینا تمہارا ابلیس خریدار بن چکا ہے۔ اما ابلیس چھا پانہٕ یِوان کٲنٛسہِ تھپھ کرنہِ؟ رحمان بھی خود نہیں آتا ہے، اپنوں کو بھیجتا ہے۔ اب خود نہیں آتا ہے، اپنوں کو بھیجتا ہے۔ میری بات سمجھ میں آ رہی ہے آپ کو؟ خود نہیں آتا، ہاں، اپنوں کو بھیجتا ہے۔ پانہٕ چھُنہٕ یِوان، پننٮ۪ن چھُ سوزان۔ کُس؟ ابلیس بھی خود نہیں آتا ہے، اپنوں کو بھیجتا ہے۔ ٹی وی کے ذریعے ہندو ہیروؤں کو بھیجتا ہے۔ یہ رحمان کا کام نہیں، یہ شیطان کا کام ہے۔ میری بات آپ کو سمجھ میں آ رہی ہے نا؟ سعید احمد قریشی اللہ کی طرف سے خریدار ہے، اور ٹی وی پہ، اسکرین پہ آنے والا وہ عریان، وہ ننگا، وہ فحاشی، وہ بے پردہ، چاہے عورت ہو، مرد ہو، ابلیس کا بھیجا ہوا ہے۔ اور میرا نوجوان اچھے اور بہت موڈ اور مزے میں اس کے سامنے بیٹھتا ہے اور عریانیت، فحاشی، بے حیائی راتوں رات دیکھتا رہتا ہے۔ دیکھنا بھی ہے اس کو، کیونکہ اس کا خریدار ہی وہی ہے۔ یہ فیصلہ تم نے کرنا ہے، تمہاری خریداری اللہ کی طرف سے ہو رہی ہے یا ابلیس کی طرف سے ہو رہی ہے۔ لیکن آپ نے آج وعدہ کیا کہ آج کے بعد اگر ابلیس کبھی ہمیں لینا چاہے، ہم نہیں جائیں گے، کیونکہ ہم اپنا مال اور اپنا جان اللہ کو بیچ دیں گے۔ یِہوٚے وجہ چھُ رٕتٮ۪ن لُکن ہُنٛد مال چھُ رٕژِ وَتہِ لگان۔ اَتھ چھا پَتھ؟ رٕژن لُکن ہُنٛد مال چھُ۔ کیٛازِ؟ یہِ چھُنہ خۄدایَن مٔلۍ ہیوٚتمُت یہِ مال۔ یہِ چھُ رۄب سُنٛد وعدٕ کہِ مال ہیوٚت مےٚ مٔلۍ۔ یہِ گژھِ نہٕ وۄنۍ تُہنٛزِ مرضی استعمال کینٛہہ، یہِ گژھِ وۄنۍ میانہِ مرضی استعمال۔ لہذا ییٚمِس یہِ مال آسہِ پروردگارن مٔلۍ ہیوٚتمُت، تٔمِس چھُ آلریڈی پروردگار ذہنس منٛز ترٛاوان، سُہ چھُ یہِ مال خۄداے سٕنٛدٮ۪ن وَتَن منٛز لاگان۔ سُہ چھُ یہِ مال رۄبہٕ سٕنٛدٮ۪ن ٹاٹھۍ ہٕنٛدٮ۪ن وَتَن منٛز لاگان۔ کیٛازِ؟ یِہٕنٛدٮ۪ن وَتَن منٛز گژھُن چھُ مال کَنہِ وَتہِ منٛز، دراصل اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز۔ اور ییٚمہِ مالَس کُس خریدار بنوو؟ ؤنِو حض سٲری۔ شراب پیتا ہے، اپنے مال کو ضائع کرتا ہے، جوا کھیلتا ہے، اپنے مال کو ضائع کرتا ہے، فضول خرچی کرتا ہے، اپنے مال کو ضائع کرتا ہے، کیونکہ خریدار کون ہے؟ قرآن نے واضح ووٚن، لا تبذروا تبذیرا فإن المبذرین كانوا إخوان الشیاطین۔ یہِ چھُ نوٚن۔ فضول خرچی مسا کٔرِو کینٛہہ۔ اے میانیو، یہِ چھُ وَنان خۄدا پننٮ۪ن۔ اے میانیو، رلٲیِو سا۔ اے میانیو، فضول خرچی، یعنی یِم میٲنۍ چھِو، تِمنٕے وَنان، اے میانیو، فضول خرچی مسا کٔرِو کینٛہہ۔ کیٛازِ؟ إن المبذرین، بے شک یِم فضول خرچی کرن وٲلۍ، تِہُنٛد خریدار چھُو نہٕ بہٕ کینٛہہ۔ تِم چھِو نہٕ میٲنۍ کینٛہہ، تِم چھِو نہٕ مےٚ مٔلۍ ہیٚتمٕتۍ کینٛہہ۔ تُہۍ چھِو حض مےٚ کُن؟ تِم چھِو نہٕ مےٚ مٔلۍ ہیٚتمٕتۍ۔ كانوا إخوان الشیاطین، ان کو ابلیس نے خرید لیا ہے۔ تِم چھِ ابلیسی بنیمٕتۍ، یِم فضول خرچی کرن وٲلۍ آسن۔ تو میانیو عزیزو، کیٛازِ وجہ چھُنا؟ أمۍ سُنٛد مال چھُنا مٔلۍ ہیوٚتمُت کٔمۍ؟ لہذا کَنہِ وَتہِ لگہِ یہِ۔ ییٚمۍ مال پنُن کٔمِس کُن؟ ؤنِو حض سٲری، کٔمِس کُنُن؟ تٔمۍ سُنٛد مال کُکُن لگہِ وۄنۍ؟ شراب پیو گے، مومن دپان نہیں، کیٛازِ أمۍ چھُ پان خدایس کُنمُت۔ یہ وہی پیے گا جو اللہ نے اس کو بولا پینے کے لیے۔ رب دپان، اگر تم وہ پیو گے جو مجھے پسند ہو۔ میری بات سنیے، اے میرے ماننے والو، اگر تم وہ پیو، تمہارے ساتھ وعدہ ہے، قیامت میں تمہیں وہ پلاؤں گا جو تم کو پسند ہوگا۔ دیکھو کتنی اچھی بات ہے۔ اے میانیو، اگر تُہۍ تہِ چیٚیِو دُنیاہَس منٛز یہِ، ؤنِو حض سٲری۔ وعدٕ چھُم تۄہہِ سۭتۍ، تُہۍ چاوناوہو ٲخرتس منٛز تہِ۔ مگر اے نہ مانن والیو، یہِ تھٲیِو یاد، اگر تۄہہِ تہِ چیوٚوُ دُنیا منٛز یہِ مےٚ چھُ ناپسند، یہ وعدہ ہے، قیامت میں وہ پلاؤں گا جو تجھے ناپسند ہوگا۔ اے کھانے والو، اگر تۄہہِ تہِ دُنیا منٛز کھیوٚوُ یہِ مےٚ چھُ پسند، تۄہہِ سۭتۍ چھُ وعدٕ، قیامت کہِ دۄہ دِمہو تہِ یہِ تۄہہِ آسِوٕ پسند۔ مگر اگر تۄہہِ تہِ کھیوٚوُ دُنیا منٛز یہِ مےٚ چھُ ناپسند، وعدہ ہے تۄہہِ کھیٛاوناوہو تہِ یہِ تۄہہِ آسہِ ناپسند۔ حوض کوثرٕچ تریش۔ حضوٗرو فرموو، یُس اَکہِ لٹہِ چیٚیہِ، لا یظمأ ابدا۔ ہم نہ جانے دن میں کتنا پانی پیتے ہیں، پھر پیاس لگتی ہے، پھر شام کو پیتے ہیں، پھر رات کو پیاس لگتی ہے، پھر کل پیتے ہیں، پھر پرسوں پیاس لگتی ہے، لیکن مولا، تیرا یہ کوثر کا کنواں کتنا بہترین ہے۔ حضوٗرو فرموو، جس کو ایک گھونٹ پلاؤں گا، پھر کبھی پینے کی ضرورت نہیں پڑے گی۔ بس ایک مرتبہ پینا چاہیے۔ شراب۔ پیارے رسول نے فرمایا، یُس انسان پروردگار عالمین فرمائے کہ اس کو ٹھنڈا پانی مت پلانا، اس نے دنیا میں وہ پیا جو میں نے منع کیا تھا۔ أمۍ چے دنیا منٛز سۄ ترٛیش۔ دپان پروردگار عالمین سٕنٛدۍ ملائک ییٚلہِ سوال کرن، رب دپٮ۪کھ، اے جہنم ملائکو، یُس باقی جہنمین پاک تہٕ خوٗن جہنم تہٕ نار کہِ تترٕ سۭتۍ چھُ وسان، اس کو لے لو، کڑاہی میں ڈالو، پھر ابالو، پھر ابالو، پھر ابالو اور ابالو۔ ییٚلہِ یہِ گرٛٮ۪کہٕ گرٛٮ۪کہٕ کرِ، اس کا منہ کھولو اور زبردستی اس کے منہ میں ڈالو۔ بھوک، حرام کھٮ۪وَن والٮ۪ن، لُکن ہٕنٛدۍ حقوٗق کھٮ۪وَن وٲلۍ۔ سید احمد قریشی کی وہ تعلیم نہیں ہے۔ لُکن ہٕنٛدۍ حقوٗق کھٮ۪وَن وٲلۍ، حرام کھٮ۪وَن وٲلۍ، سوٗد کھٮ۪وَن وٲلۍ، رُشوت کھٮ۪وَن وٲلۍ، یِمن نہٕ مرُن یاد، یِمن نہٕ قبر یاد، یِمن نہٕ سزا جزا یاد، یِمن نہٕ خوفِ خدا یاد، یِمن تہِ ووٚن پروردگارن، وہ مت کھاؤ جو مجھے ناپسند ہو۔ اگر تۄہہِ دُنیا منٛز تہِ کھیوٚوُ یہِ مےٚ ناپسند، قیامت کہِ دۄہ کھیٛاوناوہو تہِ یہِ تۄہہِ آسِوٕ۔ وطعاما ذا غصة۔ سورہ مزمل دپان، کانٹے دار غذا دیا جائے گا جو گلے میں پھنس جائے۔ یِم تہِ کھٮ۪ن، یہِ خۄدایس کیٛاہ آسہِ؟ رب دپان، بہٕ دِمہو قیامتٕکۍ دۄہ تہِ، یہِ تۄہہِ آسہِ پتہٕ ناپسند۔ حضوٗرو فرموو، قرآن دپان، وطعاما ذا غصة، قیامتٕکۍ دۄہ یی یِمن کیٛاہ دِنہٕ؟ یُس ۂٹِس منٛز پھسہِ، پتہٕ دپن، خدایا، وۄنۍ اگر یہِ واپسٕے نیرِ ہے، سُے اوس بہتر، لیکن نہ اوپر جائے گا، نہ نیچے جائے گا۔ خدایا، امہِ قہر نِش دِ نجات، امہِ عذاب نِش دِ نجات۔ ژٕ نے رچھم پگاہ مےٚ روزِ محشر۔ رسول کریمس کرو التجا، أسۍ صالح بنو، نیک بننٕچ کوٗشش کرو۔ یِمن مجلسن ہُنٛد مُدعا مقصد چھُ یِہوٚے آسان۔ أسۍ گژھِ نہٕ محدوٗد روزٕنۍ عُرسس تانی ہوت کینٛہہ۔ مےٚ دیٖزیو معٲفی اگر مےٚ بے ادبی گٔے۔ أسۍ گژھِ نہٕ محدوٗد روزٕنۍ سید احمد قریشی صٲبُن عُرس منو وُہٕرۍ، ؤریَس نہٕ نٮ۪مازٕے، ؤریَس نہٕ سید احمد قریشی صٲبٕنۍ تعلیٖمٕے۔ أسۍ گژھِ نہٕ محدوٗد تَتھ پٮ۪ٹھ روزٕنۍ کینٛہہ۔ أسۍ کرو کوٗشِش یِہٕنٛز تعلیٖم، یِم چھِ رۄب سٕنٛدِ طرفہٕ اَسہِ خریٖدار آمٕتۍ۔ أسۍ کرو تی، یہِ مرضی یِہٕنٛز آسہِ، یہِ مرضی خۄداے سٕنٛز آسہِ۔ اوٚت پتہٕ کرو رجوع، دپُس، ژٕ نے رچھم پگاہ مےٚ روزِ مےٚ۔ اگر کینٛہہ کمی آسہِ، کوٗشِش کرو نا صحیح، کمی روزِ کینٛہہ، تتھ کرِ نبی پوٗرٕ۔ مگر ییٚلہِ رۄب ما تھٲیِن گۄڈٕ کمی کینٛہہ۔ ژٕ نے رچھم پگاہ۔ ییٚمِس وۄنۍ کمی تہِ چھنہٕ کینٛہہ، تہِ تہِ گٔژھِو بوٗزتھٕے۔ ییٚمِس وۄنۍ کمی تہِ چھنہٕ، تِمو تہِ کوٚر نبیَس رجوع۔ صحابی انس بن مالک، ترمذی شریفٕچ روایت، دپان، ٹاٹھۍ نبیا، مےٚ کٔرۍ زِ قیامتٕکۍ دۄہ سُفٲرِش۔ مےٚ دوٚپمَس، ہے انس، میانہِ چشمہٕ ژےٚ قربان، ژےٚ نَے چھے کمی کِہیٖنۍ۔ یہِ گٔے عاشقن ہٕنٛز کتھ، یہِ گٔے محبتٕچ ادا۔ اے انس، ژےٚ نَے چھے کمی کِہیٖنۍ، ژےٚ 10 ؤرین نبی سٕنٛدِ گرِ بِہِتھ نبیَس خدمت کٔرٕتھ۔ یہِ کیُتھ پایہِ بوٚڑ آسہِ۔ یُس اکہِ لٹہِ آو خدمتس منٛز، دیٖدارِ نبی کوٚرُن، ایمان اوٚنُن، کلمہٕ پوٚرُن، وُنہِ چھُنہٕ اوٚتام ایمان اوٚنمُت۔ اورٕ آو ایمان اوٚنُن، آمنت باللہ وملائکتہ وکتبہ ورسلہ، آمنت بک یا رسول اللہ، مےٚ حض مونُکھ ژٕ یا رسول اللہ۔ کلمہٕ پرنٲیِو، کلمہٕ پوٚرُن، یپٲرۍ گٔے جہادٕچ گرٛٮ۪کھ۔ حضرت، بہٕ کیٛاہ کرٕ، نماز پرا؟ نہیں، پہلے میدانِ جہاد میں چلو۔ یہِ لاریو، ییٚلہِ گوٚو، شہید ہو گیا۔ نماز نہیں پڑھا، روزہ نہیں رکھا، حج نہیں کیا، ابھی کچھ نہیں کیا۔ آقا کو دیکھ کے ایمان لایا اور شہید ہو گیا۔ اگر آج کروڑوں مسلمان ملیں گے اور قیامت تک عبادت کریں گے، اس ایک صحابی کے برابر نہیں ہو سکتے۔ جس نے بھی ایک نماز بھی نہیں پڑھا، ایک روزہ بھی نہیں رکھا، ایک حج بھی نہیں کیا، ایک زکوٰۃ بھی نہیں دیا، مسجد کو نہیں گیا، سبحان اللہ نہیں کہا، الحمدللہ نہیں کہا، مارا کسی کے پاس 100 سال کی عبادت، لیکن اس ایک صحابی جس نے ابھی نماز نہیں پڑھا، اس کے برابر بھی نہیں ہو سکتے۔ وجہ کیا ہے؟ بولتے، آقا کو ایمان کی حالت میں دیکھ لیا ہے۔ یہ آقا کو دیکھنے کا شرف ہے، یہ مصطفیٰ کو دیکھنے کا شرف ہے کہ اگر تُہۍ ساسس ؤریس تہِ عبادت کٔرِو، أمِس صحابیس برابر ہیٚکِو نہٕ وٲتِتھ کینٛہہ۔ نماز چھنا پٔرمٕژ؟ تلا ؤنِو سٲری۔ نمازن پٮ۪ٹھ اوس نہٕ نہ یِمن نازٕے تہٕ نہ فخرٕے۔ پرنے۔